الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وآله وأصحابه وأزواجه وذرياته أجمعين، أما بعد۔ یہِ چھُ قرآنِ پاکُک آز گۄڈٕنیُک درس، ییٚمیُک تعلق قرآنِ پاک کِس أکِس مخصوٗص اور مُقدس اور افضل تریٖن سورہ پاکس سۭتۍ چھُ، یتھ أسۍ ونان چھِ سورۃ الفاتحہ۔ اتھ سورہ پاکس متعلق چھُ حضرت امام بدر الدین عینی رحمہ اللہ رحمتاً واسعہ عمدۃ القاری 20مِس جلدس اندر، ییٚتھٮ۪ن بخاری شریفس اندر اکھ مستقل عنوان چھُ سورہ فاتحٕکۍ فضٲیل۔ تتھ تحت چھُ حضرت امام بدر الدین عینی علیہ رحمہ بیان کران کہِ سورہ فاتحس چھُ 13 ناو۔ تِمو 13 ناوو منٛز چھُ اکھ ناو سورہ فاتحس سورۃ الصلاۃ، اور بیاکھ ناو چھُ سورۃ ام الکتاب یا ام القرآن۔ یِتھے کٲٹھۍ چھُ بیاکھ ناو سورۃ الفاتحہ، اور یِتھے کٲٹھۍ چھُ سورہ السبع مثانی، بیاکھ ناو چھُ سورۃ الصلاۃ، سورۃ الشفاء۔ مختلف ناو چھِ تِمو بیان کٔرمٕتۍ۔ یہِ چھُ قرآنِ پاکس اندر مقدس سۄ اکھ عظیٖم سورت، یتھ متعلق حضرت سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران۔ حضرت امام ترمذیو چھُ یہِ حدیث اوٚنمُت جامع ترمذی اندر اور کتاب تفسیرس اندر، ییٚتھن سورہ ہجرس تِمو تفسیر بیان کٔرمٕژ، اور تتھن چھِ یہِ روایت موجود کہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ فرمو رسول اکرم علیہ الصلوۃ والسلام، والذی نفسی بیدہ ما انزل فی التوراۃ ولا فی الانجیل ولا فی الزبور ولا فی القرآن مثلها وانها لہی السبع المثانی التی اعطانی اللہ عز وجل۔ کہِ سورہ فاتحہ چھُ سۄ عظیٖم سورت کہِ اتھ سورتس ہِش کانٛہہ دوٚیِم سورت چھنہٕ نہ توراتس اندر نٲزِل سپدیمٕژ، نہ زبورس اندر، نہ انجیلس اندر، یہاں تک کہ قرآنِ پاکس اندر تہِ چھنہٕ سورہ فاتحس علاوٕ باقٕے کانٛہہ تِژھ سورت موجود ییٚمیُک مقام تہٕ مرتب مفاہیم اعتبار، تفسیر اعتبار یا باقٕے فضیلیت اعتبار یتھ تیُتھُے معیار آسہِ یُتھ معیار سورہ فاتحس چھُ۔ سورہ فاتحہ چھُ قرآنِ پاکٕچ اکھ امتیازی شان اکھ کہِ سورہ فاتحہ چھُ اُمتِ مسلمُک امتیاز، اُمتِ محمدُک امتیاز اور بالخصوص آسمٲنی کتابو اندر چھُ قرآنِ پاکُک امتیاز کہِ سورہ فاتحہ اتھ ہیوٗ چھَنہٕ دوٚیِم کانٛہہ سورت قرآنِ پاکس اندر، چِجایہِ کہِ یِم دیٖگر آسمٲنی کتاب آسن تِمن اندر چھُ موجود۔ حضرت رسول اکرم علیہ الصلوۃ والسلام کوٚر بیان، یہِ سورت چھَنہٕ باقین آسمٲنی کتابن اندر تہِ موجود کینٛہہ۔ دیٖگر روایات مدِ نظر تھٲیِتھ کہِ مسلم شریفس اندر چھِ روایت حضرت ابن عباس رضی اللہ تعالیٰ عنہ، یِم چھِ بیان کران، بینا رسول اللہ صلی اللہ علیہ وسلم و عندہ جبرائیل، کہِ أسۍ ٲسۍ اَکہِ دۄہ بِہِتھ کہِ پیغمبر علیہ الصلوۃ والسلام ٲسۍ اَسہِ درمیان تشریف تھٲیِتھ اور یِمن نِش ٲسۍ حضرت جبرائیل علیہ الصلوۃ والسلام۔ اچانک اکھ آواز آیہِ کہِ حضرت ورفع جبرائیل رأسہ، کہِ حضرت جبرائیل علیہ الصلوۃ والسلام تُل پنُن سرِ مبارک ہیوٚر کُن، وبصرہ الی السماء، پنٕنۍ چشمہٕ کٔرِکھ آسمانس کُن۔ اور پتہٕ کیٛاہ فرموکھ؟ ابشر بنورین اوتیتہما لم یؤت نبی قبلک فاتحۃ الکتاب و خواتیم سورۃ البقرہ، کہِ حضرت جبرائیل علیہ الصلوۃ والسلام کوٚر بیان، اے ٹاٹھہِ پیغمبر، تۄہہِ حض چھو بشارت دۄن نوٗرن ہٕنٛز، دۄن نوٗرن ہٕنٛز۔ اور تِم زٕ نوٗر کیٛاہ چھِ؟ اکھ گوٚو سورہ فاتحہ اور بیٚیہِ سورہ بقرہٕکۍ ٲخری آیات، ٲخری رکوع۔ تو یہِ ہسا حدیث پاک تہِ چھُ یتھ چیٖزس پٮ۪ٹھ وضاحت کران کہِ سورہ فاتحس چھِ بڑا اکھ فضیلت اور اکھ سۄ امتیازی شان، یۄس شان دراصل باقٕے قرآنِ پاکس امہِ نوعیت حٲصِل چھنہٕ کینٛہہ۔ قرآنِ پاکس چھُ پنُن اکھ مقام مرتب، لیکن قرآنِ پاکس یِم پانہٕ ؤنۍ سورہ پاک چھِ، یِمن چھِ پانہٕ ؤنۍ مقام درجات اللہ پاکن تھٲمٕتۍ۔ سورُے کلام چھُ اللہ تعالیٰ سُنٛدُے کلام، سورُے قرآنِ پاک چھُ اللہ تعالیٰ سُنٛدُے کلام، لیکن کلامس تہٕ کلامس درمیان چھُ اللہ پاکن کینٛہہ درجات تھٲمٕتۍ بیان کٔرِتھ۔ تِم درجات مدِ نظر تھٲیِتھ چھُ سورہ فاتحس تِم مقامات تہٕ تِم درجات کہِ تِمن درجاتن چھُنہٕ باقٕے سورہ اتھ منٛز شٲمِل گژھان کینٛہہ۔ یہاں تک کہ روایتن اندر چھُ آمُت، حضرت ابن عباس رضی اللہ تعالیٰ عنہ، غالباً چھِ حضرت امام بخاری علیہ رحمہ پننِس مسندس اندر بیان کٔرمٕژ کہِ ابن عباس ٲسۍ سورہ فاتحس ثلث قرآن، 1/10، کہِ 10 پارن ہُنٛد ثواب ٲسۍ تِم سمجھان یہِ ہسا سورہ فاتحس۔ بیٛاکھ روایت چھُ 20 پارن ہُنٛد، کہِ قرآنِ پاکس 30 پارن یوٗتاہ ثواب تقسیٖم چھُ، تِمن ہُنٛد زٕ حصہٕ یُس چھُ 20 پارٕ، 20 پارن ہُنٛد ثواب چھُ سورہ فاتحہ پرنس۔ لہذا یِم چیٖز، یِم روایات مدِ نظر تھٲیِتھ، اُمتِ مسلمس پزِ واریاہ زیادٕ امہِ حوالہٕ کوٗشش کرٕنۍ کہِ سورہ فاتحس بار بار تلاوت کرٕنۍ، کہِ حضرت سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کوٚر بیان۔ اتھ متعلق تہِ چھُ عمدۃ القاری علیہ رحمس، عمدۃ القاری حضرت بدر الدین عینی علیہ رحمہ بیان کران کہِ سورہ فاتحس چھُ اکھ ناو سورۃ الصلاۃ۔ صلاتُک معنی گوٚو دعا۔ یہِ دعا چھُ، حضوٗرو فرمو، اللہ تعالیٰ چھُ بیان کران، یہِ سورہ فاتحہ چھِ مےٚ تہٕ میٲنِس بندس درمیان تقسیٖم۔ اتھ منٛز چھِ کینٛہہ چیٖز میٲنۍ آمٕتۍ بیان کرنہٕ اور کینٛہہ چیٖز چھِ میٲنِس بندٕ سٕنٛز ضروٗرت آمٕژ بیان کرنہٕ۔ ییٚمہِ ساتہٕ میون بندٕ چھُ پران الحمد للہ رب العالمین، تو اللہ تعالیٰ چھُ بیان کران، حمدنی عبدی، میٲنۍ بندن، میٲنۍ غلامن کٔرۍ میٲنۍ تعریف بیان۔ ییٚلہِ انسان پران چھُ الرحمن الرحیم، اللہ تعالیٰ چھُ بیان کران، اثنیٰ علی عبدی، کہِ یُس میون بندٕ چھُ، تٔمۍ لٔگۍ میٲنۍ تعریفات بیان کرٕنۍ۔ ییٚلہِ انسان پران چھُ مالک یوم الدین، اللہ تعالیٰ چھُ بیان کران، مجدنی عبدی، میٲنۍ بندن لٲج میٲنۍ بڑٲیی تہٕ تھزر تہٕ بجر بیان کرُن۔ ییٚلہِ انسان پران چھُ ایاک نعبد و ایاک نستعین، اللہ تعالیٰ چھُ بیان کران کہِ ہذہ الآیہ بینی و بین عبدی ولعبدی ما سأل، کہِ یہِ آیت چھِ مےٚ تہٕ میٲنِس بندس درمیان۔ اتھ منٛز یہِ بندٕ منگان چھُ، بہٕ چھُس دِوان۔ بندٕ کیٛاہ چھُ منگان؟ بہٕ چھُس بس چٲنی عبادت کران، اے باری تعالیٰ۔ بیٚیہِ چھُسو بہٕ تۄہے ہوت فوق الاسباب امورن منٛز مدد مانان، مددگار مانان۔ یہِ أمۍ بندن ووٚن، یہِ چھُ یقیناً قولاً تہِ، فعلاً تہِ، عملاً تہِ، اعتقاداً تہِ ونان، یہِ تہِ یہِ منگان چھُ، بہٕ چھُس أمِس تی چیٖز دِوان۔ امہِ پتہٕ چھُ منگان اہدنا الصراط المستقیم ٲخرس تام، اللہ تعالیٰ چھُ بیان کران، یہِ تہِ مےٚ یہِ منگان چھُ، بہٕ چھُس أمِس دِوان۔ تو لہذا سورہ فاتحہ چھُ سۄ اکھ عظیٖم سورت، یتھ منٛز اکھ انسان اللہ تعالیٰ ہس ہدایت منگان، آخرت منگان، شریعت منگان، تقویٰ طہارت منگان، اور ییٚمہِ ساتہٕ یہِ بحضور قلب انسان منگہِ، اللہ تعالیٰ چھُ یِم چیٖز عطا کران۔ روایتن اندر چھُ آمُت حضرت عبد الملک بن عمیر، یہِ روایت چھُ مرسلاً آمٕژ، بعض جایَن چھِ سنداً تہِ آمٕژ، دارمی اندر چھُ آمٕژ، بیہقی شریفس اندر چھُ آمٕژ، شعب الایمانس اندر چھُ آمٕژ کہِ حضرت رسول اکرم علیہ الصلوۃ والسلام کوٚر بیان، فاتحۃ الکتاب شفاء من کل داء۔ سورہ فاتحہ چھُ ہر بیمارِ ہُنٛد علاج، لیکن اگر علاج کرنس درمیان، علاج کرنہٕ وقتہٕ أکِس انسانس یقین مستحکم اور یقین کامل آسہِ کہِ امہِ ذٔریعہٕ گژھِ مےٚ شفا حٲصِل اور أمِس انسانس میلہِ یقیناً شفا۔ بلکہِ چھُ روایتن اندر موجود، حضرت ابی سلیمان چھُ بیان کران کہِ أسۍ ہسا درٛاے بعضے صحابہ کرامن کِنۍ اور یِم صحابہ درٛاے أکِس تٔمِس شخصس کُن یُس جنگس اندر پتھر اوس پیوٚمُت اور سُہ اوس پتھر واریاہ زیادٕ پیوٚمُت۔ پتہٕ آو اکھ شخص صحابہ کرامو منٛز، فی اذنہ بام القرآن، أمۍ صحابین پوٚر أمِس پتھر پیٚمتِس انسانس کنس تل سورہ فاتحہ۔ رسول اکرم علیہ الصلوۃ والسلام کوٚر بیان، ہی ام القرآن وہی شفاء من کل داء، یُس یہِ سورہ فاتحہ چھُ، یہِ چھُ ام القرآن، یتھ أسۍ ونان چھِ قرآن پاکٕچ موج ہِش۔ کیازِ کہِ ماجہِ یُس اولاد زٮ۪وان چھُ، ہر اولادس منٛز چھُ ماجہِ ہٕنٛز کینٛہہ نتہٕ کینٛہہ خوٗبی آسان۔ اور قرآن پاک چھُ ستن منزلن منٛز تقسیٖم اور سورہ فاتحہ چھِ ستن آیتن پٮ۪ٹھ مشتمل۔ یہِ اللہ تعالیٰ ہن پوٗرٕ دیٖن ستن منزلن اندر تفصیلاً بیان کوٚر، سُہ دیٖن چھُ اجمالاً اور اختصاراً اللہ پاکن سورہ فاتحہ کٮ۪ن ستن آیتن اندر اجمالاً بیان کوٚرمُت۔ لہذا چھُ نبی پاک علیہ الصلوۃ والسلام کوٚر بیان کہِ سورہ فاتحہ چھِ ام القرآن، ام الکتاب، قرآن پاک ماجہِ ہٕنٛز حیثیت۔ یہِ چھُ بس سمجھاونہٕ خٲطرٕ، ورنہ قرآن پاک موج آسُن، مول آسُن، یہِ چھُنہٕ امہِ نوعیت کہِ یِتھ کٲٹھۍ انسان، مرد، زنۍ، مول موج ہٮ۪کان ٲسِتھ، چھُ امہِ نوعیت نہٕ کینٛہہ۔ لہذا چھُ ییٚمہِ انسانن سورہ فاتحہ زون پرٛزنو، اجمال کِس درجس اندر پرٛزنو أمۍ سورُے اسلام۔ ییٚمہِ انسانن سورہ فاتحہ پرٛزنو نہٕ کینٛہہ، أمۍ انسانن پرٛزنو نہٕ قرآن پاک تتھ حقس منٛز کینٛہہ یُس قرآن پاکُک حق چھُ۔ بلکہِ چھُ بعضے روایتن اندر آمُت کہِ سورہ فاتحہ چھُ ہر بٮ۪مارِ علاج، یہاں تک کہ السام، موتٕے ہوت چھُ سُہ چیٖز یتھ نہٕ سورہ فاتحہ علاج ہیٚکہِ کٔرِتھ کینٛہہ۔ باقٕے موتہٕ علاوٕ یِم تہِ بٮ۪مارِ، یِم تہِ حادثات، یِم تہِ بلیات چھِ، تِمن تمامن ہُنٛد علاج چھُ قرآن پاکٕے، اور قرآن پاک چھُ تِہنٛدِ خٲطرٕ موجود۔ روایتن اندر چھُ موجود، حضرت امام بخاری علیہ رحمہ چھُ کتاب الطب اور کتاب الاجارہ، مسلمس اندر تہِ چھُ باب جواز اخذ الاجرة علی الرقیہ بالقرآن والاذکار۔ اتھ عنوانس تحت چھُ حضرت امام بخاری علیہ رحمہ اکھ روایت پیش کٔرمٕژ کہ صحابہ چھُ بیان کران، ابو سعید خدری رضی اللہ تعالیٰ عنہ، کہ أسۍ ٲسۍ أکِس سفرس اندر، فنزلنا فجاءت جاریہ، أسۍ رُکے أکِس جایہِ، اکھ خاتوٗن، اکھ بچی آیہِ اسہِ نِش، فقالت ان سید الحی سلیم فہل معکم راق، یُس ہسا اسہِ قومُک سردار چھُ، تٔمِس ہسا آیہِ ٹۄپھ دِنہٕ، سرپھن دِژ تٔمِس ٹۄپھ، کیٛاہ تۄہہِ منٛز چھا کانٛہہ جھاڑ پھوٗک زانان؟ فقام معها رجل فرقاه بأم الكتاب فبرئ، فذكر للنبي صلى الله عليه وسلم فقال وما كان يدريه أنها رقية۔ یِمو صحابہ کرامو منٛز ووٚتھ اکھ شخص، سُہ درٛاو أمِس بچی پتہٕ پتہٕ اور اتھ قومس نِش آو، یِمو دیُت یِہنٛدِس أمِس مٲلکس سردارس پھۄکھ اور سُہ گوٚو ٹھیٖک، فبرئ۔ پتہٕ آو یہِ مسلہٕ حضور علیہ الصلوۃ والسلامن پٮ۪ٹھ۔ حضور علیہ الصلوۃ والسلامو فرموو أمِس صحابیس، کیٛاہ ژٕ اوسکھا زانان کہِ سورہ فاتحس منٛز چھُ جھاڑ پھوٗکُک تہِ اثر، یعنی کہِ شفہُک اثر تہِ، یہِ بنہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ بصورتِ دوا اور علاج؟ تو یہِ روایت چھِ بخاری اندر موجود، بلکہِ چھِ بعضی روایتن اندر موجود کہِ یہِ ہسا اتھ پرنس پٮ۪ٹھ بہ ارادے علاج اور بہ ارادے یہِ ہسا معالجہ تِمو لُکو دِتۍ أمِس صحابیس کینٛہہ بٔکرِ تہِ، کینٛہہ ژھاوجہِ تہِ اُجرتن۔ تو معلوم سپدیو سورہ فاتحہ چھِ پنٕنۍ جایہِ مسٲیل، پنٕنۍ مناقب، پنٕنۍ فضائل۔ ساروی کھۄتہٕ بٔڑ فضیلت چھِ یہِ چیٖز کہِ یہِ چھُ قرآنِ پاکٕچ موج، اور قرآنِ پاکُک یُس آغاز چھُ وضعی اعتبار، سُہ چھُ سورہ فاتحہ سۭتی گژھان۔ یِہوٚے وجہ چھُ کہِ نمازن اندر چھُ سورہ فاتحٕچ بنیٲدی حیثیت۔ انفرادن تہِ، اجتماعن تہِ۔ ییٚمہِ ساتہٕ اجتماعن آسہِ، تَمہِ ساتہٕ چھُ بصورتِ امام، ییٚمہِ ساتہٕ انفراد آسہِ، تَمہِ ساتہٕ چھُ بصورتِ مقتدی سٕنٛز پنٕنۍ اکھ، یہِ ہسا، انفرادی سطح، کہِ اللہ پاکن چھُ ہر نمازن اندر اَمہِ سورہ فاتحُک دخل تھوٚومُت۔ یِم ٲسۍ کینٛہہ آثار اور کینٛہہ روایات، یِمن ہُنٛد مدعا اور مقصود چھُ یہِ کہِ رسول اکرم علیہ الصلوۃ والسلام چھُ پننِس اُمتس یژھان کہِ یِم گژھن سورہ فاتحہ اور بالخصوص قرآن پاکس بار بار تلاوت کرن وٲلۍ بنٕنۍ۔ اور أمِس اِنسانس گژھِ دُنیا تہِ بہتر اور عقبیٰ تہِ گژھِ بہتر۔ اور بلکہِ چھُ حضرت انس رضی اللہ تعالیٰ عنہ بیان کران کہِ ییٚمہِ ساتہٕ تُہۍ بسترس پٮ۪ٹھ کھسان ٲسِو، اذا وضعت جنبك على الفراش، ییٚمہِ ساتہٕ تُہۍ بسترس پٮ۪ٹھ کھسان ٲسِو، وقرأت فاتحة الكتاب وقل هو الله احد فقد امنت كل شيء الا الموت۔ کہِ ییٚمہِ ساتہٕ تُہۍ بسترس پٮ۪ٹھ کھسان ٲسِو، سورہ فاتحہ ٲسِو تلاوت کران، بیٚیہِ سورہ اخلاصٕچ، تیٚلہِ گژھِ زانُن تُہۍ بٔچِو ہر کُنہِ حادثہٕ نِش۔ صرف اکھ حادثہٕ چھُ موت، ییٚمہِ نِش اِنسان ہیٚکہِ نہٕ بٔچِتھ کینٛہہ۔ باقٕے یِم تہِ حادثات آسن، اِنسانس آسہِ یقیٖن، کامل یقیٖن آسہِ سورہ فاتحس پٮ۪ٹھ کہِ اَمِکۍ اثرات چھِ اللہ تعالیٰ ہن منتقل کٔرمٕتۍ عالمس اندر، کہِ تَمہِ کہِ برکت ہیٚکہِ اِنسان حادثاتو نِش بٔچِتھ۔ تو اللہ پاک دِیِن اَسہِ عمل کرنُک توفیق۔ اللہ پاک دِیِن سورہ فاتحُک تلاوتن اور اعتقادن، عملن، تعمیلن، یہِ ہسا اَمیُک حق ادا کرنُک توفیق۔ وآخر دعوانا۔